بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ شروع اللہ تعالیٰ سٕنٛدِ پاک ناوٕ سۭتۍ۔ پٲنٛژِم جلد مثنوی پاک حضرت مولانا جلال الدین رومی رحمۃ اللہ علیہ، سون پیٖرِ کامل۔ شیطانس تہٕ خۄدایس درمیان کینٛہہ گفتگو۔ تہٕ ؤلِو، تُہۍ دوست تہِ کرو اتھ محرم کہِ کیٛاہ چھُ اَسہِ جلال صٲب ہیٚچھناوان، کیٛاہ چھُ شیطانن تَمہِ ساتہٕ اللہ ذوالجلالس ووٚنمُت، تہٕ کیٛاہ چھُ أسۍ زندگٲنی منٛز سمجھاونہٕ یِوان، تہٕ کمہِ آیہِ چھُ سانیو اولیاہو سمجھمُت، سانیو پیغمبرو سمجھمُت، اللہ تعالیٰ سٕنٛدیو عاشقو سمجھمُت۔ تہٕ ؤلِو، یوٗتاہ اللہ تعالیٰ ہس کرو زارٕ پار، یوٗتاہ ذوالجلال اتھ پیچس یَلہٕ ترٛایہِ، تہٕ تیٖژ کتھ ہٮ۪کہٕ بہٕ تۄہہِ پننٮ۪ن باین سۭتۍ کٔرِتھ۔ تمام ناظریٖنن چھُس بہٕ گۄڈٕنٮ۪تھ دِلچو گہرٲیو سۭتۍ سلام کران کہِ یتھ چینلہِ چھِ تُہنٛدِ وٕچھنہٕ سۭتۍ شوٗب، ییٚلہِ تُہۍ وٕچھان چھِو۔ اللہ ذوالجلال سُنٛد چھُ یہِ فضل و کرم، نتہٕ چھُنہٕ مےٚ کانٛہہ مقام، نہ چھُس بہٕ کانٛہہ عالم، نہ چھُ مےٚ کانٛہہ ڈگری، کٕہٕنۍ نہٕ، مگر کیٛاہ تامَتھ چھُ کرتام آو میون ودُن میٲنِس ذوالجلالس پسنٛد۔ کیٛاہ تام دِژٕن زیٖرا، دوٚپُن، "وَلہٕ بہٕ ہاوَے پرنہٕ لیکھنہٕ ورٲیی کِتھ کٔنۍ چھُس بہٕ تُلان پنٕنۍ عاشق تہٕ تِم کِتھ کٔنۍ چھَکھ پَتہٕ بہٕ ونناوان پنُن محبت۔" تہٕ اَکُے تمنا ییٚمہِ چینلہِ ہُنٛد، یہِ بہٕ بارہا چھُس ونان، دِلن منٛز اللہ تعالیٰ سُنٛد محبت پٲدٕ کرُن۔ تاجدار دو عالم صلی اللہ علیہ وسلمن ہُنٛد مقدس حدیث کہِ اللہ ذوالجلال چھُ فرماوان کہِ مےٚ چھِ پسنٛد تِم لُکھ یِم زن دِلن منٛز آسن میون محبت تراوان تہٕ بیٚیہِ آسن پننِس عیالس خۄش تھاوان۔ تہٕ ؤلِو، آز وٕچھو وۄنۍ جلال صٲب کیٛاہ چھُ وَنان۔ جلال صٲب چھُ لیکھان، ییٚلہِ ہسا شیطان اللہ تعالیٰ ہن گُمراہ کوٚر، ییٚلہِ یہِ گُمراہ گوٚو تہٕ پتہٕ ہسا ووٚنُن اللہ ذوالجلالس، دوٚپنس، "مےٚ دِ سا حصہٕ، مےٚ کٔر ییٖژ عبادت، مےٚ دِ سا حصہٕ اتھ معاوضہٕ، یہِ مےٚ واتہِ۔" تہٕ اللہ ذوالجلالن ووٚنُس، دوٚپنس، "وَن سا کیٛاہ گژھِ؟" دوٚپنس، "یہِ ژٕ دِکھ، ژٕ چھُکھ خۄداے، تہٕ بہٕ کرٕ تہِ قبوٗل۔" تہٕ اللہ ذوالجلالن ووٚن أمِس واپس گۄڈٕنِچ کتھ، جلال صٲب، پوٗنٛژِم جلد مثنوی چھُ لیکھان جلال صٲب، دوٚپنس، "گژھ سا، نہِ سا تِم لُکھ یِم لذیذ غذا آسن کھٮ۪وان، بیٚیہِ یِم زیب و زیٖنت آسن کران، تِم ہسا گٔے چٲنی، نیر سا، لَس بَس سا ژٕ تِمن سۭتۍ۔" لذیذ غذا چھِ سانہِ زندگٲنی منٛز تبٲہی کران۔ اگر اتھ نظر دِمو، تہٕ یُس بہٕ اکثر ویڈیوَن منٛز چھُس ونان، مےٚ چھِ اتھ کینٛہہ دوس خلاف تہِ گژھان تہٕ گژھن۔ مےٚ چھُ حق ونُن، بہٕ ما ہٮ۪کہٕ ناحق ما ہٮ۪کہٕ بہٕ ییٚتٮ۪تھ ؤنِتھ۔ تہٕ یُس زن یہِ لذیذ غذا چھُ، یہِ ماز ژیٹُن، یکھٕنۍ بناوٕنۍ، گاڈٕ بناونہِ، اتھ چِکن بناوُن، مزٕدار بناوُن، میوٗٹھ بناوُن، یہِ چھُ فرعون سُنٛد سُنت۔ یہِ ونہٕ بہٕ ہمیشہ۔ پیغمبرو چھُنہٕ یہِ لایک کوٚرمُت کینٛہہ۔ یِم سال بناوٕنۍ، ژیٹُن ماز، پتہٕ شب تہِ أتھۍ منٛز، ختمہِ شریٖفن تہِ یی لاگُن، درودِ نجاتس تہِ یی لاگُن، مازا وازا ژیٹُن، کۄکرا وۄکرا تلٕنۍ، گاڈٕ ندٕرۍ وغیرہ بناوُن اکھ نفسُک اکھ پروگرام اکھ۔ تہٕ یہِ چھُ فرعون سُنٛد سُنت۔ ٹٲٹھِس نبیَس صلی اللہ علیہ وسلم سُنٛد سُنت چھُ سادٕ ناٹہٕ پھوٚل کھیوٚن، سادٕ غذا کھیوٚن تہٕ کم، قلیٖلن کینٛہہ غذا استعمال کرُن۔ یعنی ایامِ بیٖضن منٛز تہِ اوس تاجدار دو عالم صلی اللہ علیہ وسلم روزٕ تھاوان۔ اتھ چھُ پٔتۍ کِنۍ گہرٕ معنی روزٕ ذٔریعہٕ اکھ، روزٕ کیٛازِ آیہِ فرض کرنہٕ، اتھ کیٛاہ وجوہات چھِ۔ اکھ گوٚو ثواب، سُہ گوٚو ٲسۍتھٕے، مگر تیُتھ راز چھُ اتھ منٛز روزٕ دٲری منٛز یُس نہٕ اوپُن چھُ یِوان کرنہٕ کینٛہہ۔ کیٛازِ اتہِ کیٛازِ چھُ نفسس آمُت کٲنٛٹہٕ لگاونہٕ؟ یہِ کیٛاہ دٔلیٖل چھِ؟ کیٛاہ وجوہات چھِ؟ کیٛازِ کوٚر شریعتن ییٚتٮ۪تھ کھش مُقرر؟ أمۍ کیٛازِ کٔر بۄنِم ہان رِجیکٹ، ہیٚرِم ہان تھٲوٕن سٹینڈ؟ یہِ چھِ صرف اللہ تعالیٰ سٕنٛدٮ۪ن عاشقن پَے۔ بذٲتی اوس اَسہِ ٹوٹھ نبی صلی اللہ علیہ وسلم ہیٚچھناوان کہِ مازَس سۭتۍ مَسا روٗزِو، غذہَن سۭتۍ مَسا روٗزِو، میادَس سۭتۍ مَسا روٗزِو تُہۍ۔ اگر تُہۍ میادٕ موٗجوٗبٕے یوت زِندٕ روٗزِو، یعنی کھٮ۪ن چٮ۪ن موٗجوٗبٕے یوت ژھٲنٛڈِو تُہۍ یِمَے میٖٹھۍ میٖٹھۍ غذا، تُہۍ ہسا گٔژھِو تبٲہی منٛز۔ تی چھُ جلال صٲب ہیٚچھناوان، دَپان، أمۍ ہسا ووٚن اللہ ذوالجلالن أمِس، دوٚپنَس، یِم تہِ لذیذ غذا آسن کھٮ۪وان، مزٕدار غذا آسن کھٮ۪وان، نیر سا، تِم گٔے چٲنی پلوٕ۔ بیٚیہِ یِم زیبہٕ زیٖنت آسن کران، یعنی سُہ اکھ الگ رخت بناوُن پننِس، یہِ ہسا یہِ، جسمس، تِم طریٖقہٕ کرٕنۍ، نٔے نٔے طریٖقہٕ، تھٔدۍ تھٔدۍ پلو لاگٕنۍ۔ رۄپیَس 400-500 ہُنٛد یا ساسُک پھٮ۪رن چھُ ٹھیٖک۔ رۄپیہِ 100-200 ہٕنٛز ٹوٗپۍ چھِ کلس پٮ۪ٹھ ٹھیٖک۔ 200 ہٕنٛز 50 رۄپیَن تہِ چھِ ٹوٗپۍ یِوان، سۄ تہِ چھِ کلس پٮ۪ٹھ ٹھیٖک۔ مگر یِم کاراکُلی دِنۍ، وۄنۍ وَنہٕ ہا بہٕ ییٚتٮ۪تھ واریاہ، مگر ناراضگی گژھِ۔ باقٕے یہِ چھُنہٕ کٲشِر پٲٹھۍ۔ جلال الدین رومی رحمتہ اللہ علیہ چھِ رِجیکٹ کران کٲشِر پٲٹھۍ یہِ سجاوُن پنُن پان اتھ۔ تِم چھِنہٕ حظ تِم لچھس رۄپیس چھِ آز چۄگہٕ یِوان۔ سُہ نٲلۍ یِوان ترٛاونہٕ یا پَتہٕ تِم لہنگا وہنگا، سوٗٹھ ووٗٹھ اَپٲرۍ یَپٲرۍ، تہٕ یہِ گوٚو فرعون سُنٛد دیٖن سورُے۔ بمطابق مثنوی چھُس بہٕ ییٚتٮ۪تھ وَنان تۄہہِ بایَن۔ زیبہٕ زیٖنت کرن وٲلۍ تہِ ہسا گٔے چٲنی، یِم زن سجاوٹس سۭتۍ آسن، جسم آسن سجاوُن، بیٚیہِ آسن پھَس کُنہِ پننِس بُتھِس بناوُن، ییٚتہِ کُنہِ کمپنی ہُنٛد ٹیوٗبا آسہِ نیران، سُہ آسن تِم متھان پنُن پان سجاونہٕ خٲطرٕ۔ کتھ چھُ سجاوُن؟ خاکس۔ یہِ گژھِ لاسٹس خاکس سۭتۍ۔ حضرت علی المرتضیٰ کرم اللہ تعالیٰ وجہہ، مولائے کائنات چھُ فرماوان، دپان، مہ سجاو جسم، یہِ چھُ کیٚمٮ۪ن ہُنٛد غذا۔ اگر ژےٚ سجاوُن چھُے تہٕ روح سجاو پنُن۔ روحس چھُے اللہ ذوالجلالس برونٛٹھ کنہِ جواب دیُن۔ بہرحال، چھُ جلال صٲب کیٛاہ چھُ برونٛٹھ کُن ہیٚچھناوان؟ دَپان، شیطانن نسا تُل نہٕ کَلہٕ تھوٚد کینٛہہ۔ اللہ ذوالجلال ووٚتھُس، دوٚپنَس، وۄنۍ کیٛاہ گژھِ؟ کَلہٕ کیٛازِ چھُکھ تھوٚد تُلان؟ دوٚپنَس، یہِ ہتھیار چھُنہٕ میٛانہِ خٲطرٕ کٲفی کینٛہہ، مےٚ دِ بیٚیہِ کینٛہہ ہتھیار، یُتھ بہٕ چٲنۍ مومِن بنٛدٕ تہِ ہٮ۪کَکھ ڈٲلِتھ۔ دوٚپنَس، گٔے یِم زَن شراب آسن چٮ۪وان، شرابس سۭتۍ یِم آسن کران، بیٚیہِ یِم آسن ساز بوزان، سُہ نغمہٕ نٮ۪برٕ کٔنۍ پٲٹھۍ آنٛگنن منٛز آسن لاگان، پتہٕ آسن تھوٚد گژھان، ؤتھۍ ؤتھۍ نژان زنانہٕ موہنی، یُس زن سُہ اکھ طریٖقہٕ اکھ چھُ بنیومُت سُہ بدل پٲٹھۍ۔ دوٚپنَس، یِم تہِ ہسا گٔے چھٲنی۔ شیطانن ووٚنُس امہِ ساتہٕ تہِ، تھوٚو أمۍ کلہٕ بۄن کُنُے تہٕ گوٚو نہٕ اتھ یہِ ہسا یہِ پٮ۪ٹھ رٲضی کینٛہہ۔ چھُ جلال صٲب أسۍ ہیٚچھناوان، دَپان، اللہ ذوالجلالن ہسا ووٚنُس، دوٚپنَس، وُنہِ تہِ گوکھ نہٕ رٲضی کینٛہہ، شراب چٮ۪نہٕ وٲلۍ تہِ دِتمٕتۍ ژےٚ، یِم نغمہٕ کرن وٲلۍ تہِ دِتمٕتۍ ژےٚ، یِم زن نغمہٕ آسن کران، یِم زن خانٛدرن پٮ۪ٹھ آسن جشنہٕ لاگان، انان گٮ۪ون والٮ۪ن تہٕ بناوان سُہ اکھ پروگراما اکھ، پتہٕ زنانہٕ مۄہنی یِکوٹے، یِم تہِ ژےٚ دِتمٕتۍ، وۄنۍ کیٛازِ چھُکھ نہٕ خۄش گژھان؟ دوٚپنَس، نہ، جان دڑ پہم ہتھیار دِ کینٛہہ، تِکیٛازِ مےٚ چھِ چٲنۍ مومِن ڈالٕنۍ۔ یہِ چھُ شیطان واپس ونان ذوالجلالس۔ تہٕ ذوالجلال ووٚتھُس واپس، دوٚپنَس، اسا نیر وۄنۍ دِمے زنانن ہٕنٛدۍ بُتھۍ۔ زنانن ہٕنٛدۍ بُتھۍ تہِ حض گٔیی ژےٚ۔ جلال صٲب چھُ مثنوی پاکس منٛز لیکھان، ییٚلہِ شیطانن یہِ کتھ بوٗز، أمۍ ہسا تُج وۄٹھ تھوٚد تہٕ کوٚرُن رقص اللہ ذوالجلالس برونٛٹھ کنہِ۔ تیُتھ ہسا گوٚو خۄش۔ تہٕ چیلنج ہسا دیُتُن ذوالجلالس، دوٚپنس، قسم چھُم چانہِ ذوالجلالی ہُنٛد، وۄنۍ دِمہٕ نہٕ بہٕ أکِس بندس تہِ ژےٚ کُن پکنہٕ کینٛہہ۔ تمام لُکھ کرکھ بہٕ یِمنٕے زنان بُتھٮ۪ن منٛز مُلوث۔ تہٕ أتھۍ گِرد چھُ چلان یہِ سورُے۔ بہرحال، اتھ بنہِ نہٕ مےٚ اندر ییٚتٮ۪تھ اژُن، نتہٕ ونہٕ ہا بہٕ حضرت آدم علیہ السلام کیازِ آو جنتہٕ منٛز کڑنہٕ، وجوہات کیٛاہ گٔے، کُس کٕنٕک کھیوٚو تٔمۍ، کیٛاہ قصہ اوس، کیٛاہ دٔلیٖلہ ٲس۔ مگر تیوٗت چھُنہٕ آسان ییٚتھس اجازت وننُک کینٛہہ۔ تہٕ شیطان چھُ واپس ونان ذوالجلالس، دپان چھُس، وۄنۍ نہ حض دِمے بہٕ ژےٚ کُن پکنہٕ کینٛہہ۔ افسوس تہٕ ویویلا چھُ تِمن لُکن ہٕنٛدِ خٲطرٕ یِم زن اتھ وصل کرن ناو نٮ۪برٕ تھپھ دِنس، تِکیازِ واریاہ لُکھ چھِ ونان، جیڈ چھُم یِوان، فون چھِم کران یا بوزان تہِ چھِ سورُے یورٕ۔ ویویلا چھُ تِمن لُکن ہٕنٛدِ خٲطرٕ یِم زن أتھۍ نفسس منٛز پھسے پتہٕ، یِمن زن یِہوٚے نفس چھُ پھران تتٮ۪تھ، ییٚتٮ۪تھ تِمن ٹاس دِتھ چھُ یہِ بۄن والان، بیٚیہِ چھُکھ خاکس منٛز ژھٕنان۔ 70 وُہرٮ۪ن، 60 وُہرٮ۪ن، 65 وُہرٮ۪ن۔ تہٕ لہذا کٔرِتھ جلال صٲبُن فرماوُن برحق کہِ أمۍ ووٚن أمِس شیطانن کوٚر چیلنج اللہ ذوالجلالس، دوٚپنس، بہٕ پھساون تمام عالم یِمنٕے زنانہٕ بُتھٮ۪ن منٛز۔ یِمن گژھٮ۪کھ نہٕ ژٕ یاد پیوٚن کینٛہہ۔ أتھۍ ارد گرد گژھن یِم پنٕنۍ زندگٲنی گُزارٕنۍ۔ مرحبا تہٕ آفریٖن میٲنِس ببہٕ جانس محمد مقبول بٹ صٲبس رحمتہ اللہ علیہس، ییٚمۍ زن تقریباً 45 ؤرین پنُن نکاح تہِ پتہٕ ترک کوٚر۔ پنُن نکاح، حقہِ حلال۔ توے چھِس ونان فقیٖر قلندر محمد مقبول بٹ صاحب رحمتہ اللہ علیہ کاترس۔ یا یِتھی اللہ تعالیٰ سٕنٛدۍ خبر کۭتۍ عاشق، نوٗر دیٖن صٲب، شیخ العالم رحمتہ اللہ علیہ، یِتھی آسن خبر کۭتۍ۔ اتہِ پٮ۪ٹھ چھِ یِم تِم رازچہِ کتھٕ آسان، یِمن زن نہٕ وضاحت کرنٕچ چھِ اجازت، کیٛاہ کرو؟ تِکیٛازِ طریٖقتُک علم چھُ بدل پٲٹھۍ، شریعتُک علم چھُ بدل پٲٹھۍ۔ تہٕ طریٖقت کِس علمس منٛز پٔکِتھ کیٛاہ چھُ انسانس پتہٕ گژھان؟ حیٲتی چھس میلان۔ یتھ دُنیاہس تہِ سُرُخ روٗد، تتھ دُنیاہس تہِ سُرُخ روٗد۔ تہٕ اگر ییٚمہِ نٮ۪بر روٗد، تہٕ اللہ ذوالجلال چھُ زانان کتھ اندس گژھِ۔ تِکیٛازِ یِہُنٛد تہِ یتھ دُنیاہس منٛز لٹریچر چھُ، علم چھُ، سُہ چھُ تِمن لُکن ہُنٛد یِم زن طریٖقت کِس علمس پٮ۪ٹھ ٲسۍ پکان، یعنی اولیاء۔ یِہوٚے جلال الدین رومی رحمتہ اللہ علیہ، أمۍ سٕنٛز کتھ چھِ چلان وٕنکٮ۪ن۔ یِم ٲسۍ سٲری صوٗفی۔ صوٗفی ازم چھُ ووٚتھمُت عرشِ مجیٖد پٮ۪ٹھ، تِکیٛازِ صوٗفی چھِ اَتی پٮ۪ٹھ شروٗع گژھان تصوف۔ زن پیور تصوف چھُ، آرجِنل تصوف، یتھ نہٕ کانٛہہ ملاوٹٕے چھِ، کیازِ یہِ چھُ تورے آمُت۔ توے چھُ تاجدار دو عالم صلی اللہ علیہ وسلم فرماوان، کر سا بند، اوٚنٛگجہِ ژھٕن سا کنن منٛز، بند کر سا۔ اندر ہسا چھِ ساؤنڈ چلان، حقٕچ ساؤنڈ، جُڑ سا تتھ سۭتۍ۔ یی چھُ صوٗفیزم۔ باقٕے یُس یہِ نیٚبرٕ صوٗفیزم ییٚتہِ سانیو فندٕ بازو پھٲلروو، تھٲیِکھ لُکھ آورٲیِتھ، وۄنۍ یِیَکھ نہٕ حقٕچ کتھٕے، نیٖکھٕے نہٕ حقس کُنتھ۔ وۄنۍ تتھ کیٛاہ ونو؟ مگر جلال صٲب چھُ گۄڈٕنیُکُے شعر ونان، بشنو از ناے چوں حکایت می‌کنند، وز جدائی ہا شکایت می‌کنند۔ وسوسوں کی روئی کان سے نکال، تیرے کان میں آسمانی آوازیں آ جائیں گی۔ یِہوٚے گوٚو صوٗفیزم، یُس زن عرشہِ پٮ۪ٹھ ووٚتھمُت چھُ۔ بہرحال، مےٚ دوٚپ وٕنکٮ۪ن تۄہہِ دوستن سۭتۍ جلال صٲبنِس اَتھ قولس اوسُس بہٕ دِوان نظر۔ راتھ اَتہِ پیوٚو، یَتھ پٮ۪ٹھ چھُ مےٚ اَکہِ دۄہ اَکھ ویٖڈیو ترٛوومُت، أتھۍ کَتھِ پٮ۪ٹھ۔ سُہ تہِ چھُ یَتھ چَنلہِ پٮ۪ٹھ چَلان، تہٕ مےٚ دوٚپ وٕنکٮ۪ن کَرٕ بہٕ بیٚیہِ تۄہہِ سۭتۍ کَتھ۔ تہٕ اَکَے مقصد زِندگٲنی ہُنٛد کہِ ییٚمہِ چَنلہِ ہُنٛد تہٕ میون، کہِ دِلَن منٛز اللہ تعالیٰ سُنٛد محبت پٲدٕ کَرُن تہٕ پَنُن عیال خۄش تھاوُن حلال رِزقَس پٮ۪ٹھ۔ پَنُن عیال خۄش تھاوُن، باقٕے نہٕ پانَس نٮ۪برٕ بَستہٕ والٕنۍ کینٛہہ، خۄدا ژھانٛڈِ نہٕ نٮ۪برٕ گژھُن کینٛہہ، یہِ چھُ گَرِ۔ تصوف چھُ یی، طریٖقتُک علم چھُ یی، یُس تہِ پانَس نٮ۪بر أمِس ژھانٛڈِ، سُہ گٔے شرک تہٕ بُت پرستی۔ ییٚمۍ پانَس منٛز ژھونٛڈ، سُے گوٚو توحیٖد، پۄختہٕ توحیٖد۔ تِکیٛازِ اَتھ چھُ قرآنِ عظیٖم گواہ، اَتھ چھُ حدیٖث گواہ۔ اَتھ چھُ اللہ تعالیٰ سُنٛد شیر حضرت علی المرتضیٰ کرم اللہ تعالیٰ وجہہ گواہ۔ اَتھ چھُ جلال الدین روٗمی گواہ۔ اَتھ چھُ حضرت شیخ العالم گواہ، گرٕ وندٕ ہاے گرٕ ساسا، بَرٕ نیرٕ ہاے نہٕ زانٛہہ۔ یَتھ گرس وَنان نوٗر الدین صٲب۔ ژھٔنڈِتھ آسے کرٛوٗ ساسا، ژےٚ ہیوٗ خاصا نہٕ کانٛہہ۔ ییٚتھۍ گرس، تِکیٛازِ أتی چھُ۔ شیٚیِم جلد جلال الدین روٗمی رحمتہ اللہ علیہ، ٲخری بند مثنوی پاکُک۔ زٕ ژور بند ترٲیِتھ چھِ اکھ لائن فرمٲومٕژ کہِ رب الافق گژھی ژےٚ أنٛدٕرۍ جلوٕ گر۔ تی گوٚو وفی انفسکم افلا تبصرون۔ چھُنہٕ نیٚبرٕ ژھٲنٛڈتن یہِ سٲرٕے ورلڈے کینٛہہ، یِیَس نہٕ أتھۍ۔ یہِ کتہِ چھُ بِہِتھ؟ یوٚتام نہٕ پانس اندر آسہِ۔ بیٚیہِ باکمال رہبر آسٮ۪س۔ بہرحال، ووٚن مےٚ کہِ اَسہِ کٕمَن چیٖزَن منٛز چھِ پھسان، کَتہِ چھِ سٲنۍ زِندگی ضایع گژھان، کَتہِ چھُنہٕ اَسہِ موقعے میلان، یا تیُتھ وَنَن وول تہِ چھُنہٕ پٮ۪وان یُس اَسہِ وَنہِ ہے۔ اگر کٲنٛسہِ نِش گژھو تہِ، تٔمِس اوس تَتہِ وَنُن، "تَلہ وۄتھ 3 بجے راتھ، کر لا الہ الا اللہ، اَمہِ مُقدس کلمٕچ ذِکر پننہِ دِلہٕ سۭتۍ، خوٗنہِ جگر چےٚ، ژٕ آو پھۄلٮ۪کھ۔" نہ، سُہ چھُس دِوان تٲویٖز لیٖکھِتھ، دَپان چھُس، "یہِ ترٛٲوزِ آبَس منٛز، آب چیٚزِ، تٲویٖز ژھٕنزِ ڈسٹ بِنَس منٛز۔" پَتہٕ تَتھ پٮ۪ٹھ آیت ٲسۍتَن لیٖکھِتھ یا حدیٖث ٲسۍتَن، سۄ چھَنہٕ تٔمِس ذِمہٕ دٲری کینٛہہ۔ بیٛاکھ قٕسم آسہِ زٲلزِ، آیت ٲسۍتَن یا ہُہ ٲسۍتَن، یہِ ہسا زٲلزِ کانٛگرِ منٛز، ژےٚ ہسا ژَلی جِن۔ بیٚیہِ گٔے یِس منٛز سۄ ٹِپرایا وِپرایا تہٕ سۄ تہِ چھُو تۄہہِ بوٗزٕے، ییٚلہِ تَتھ ٹِپرایا چھُ وۄتھان تہٕ اِنسانَس چھُ باسان بہٕ بَلیووُس۔ سۄ چھُ تَمہِ ٹِپرایہِ سۭتی تھوڑا رَژھِ کھنٛڈ گژھان پازِٹِو، أمِس چھُ باسان زہر گوٚو ٹِپرایہِ سۭتی کیٛاہ تام، مگر گژھان چھُنہٕ تَمہِ سۭتۍ کینٛہہ، سۄ چھُ توحیٖدَس خلاف سورُے۔ سُہ چھُ کُنِرَس خلاف گژھان سورُے۔ شفا چھُ ذاتِ پاکہِ حضرت اللہ جل شانہ سٕنٛدِس دستِ قۄدرتس اندر۔ سُہ چھُ تیٚلے ییٚلہِ تٔمِس برونٛٹھ کنہِ انسان گِڑگِڑایہِ، وَدِ، لۄکٹِس شُرۍ سٕنٛدۍ پٲٹھۍ گژھِ پننِس خۄدایس رٲژ منٛز اگادِ۔ تِکیازِ یہِ کوٚر ڈِکلیئر سٲنۍ خۄداین، دوٚپُن، "دۄہ بنوو مےٚ چانہِ معاشہٕ خٲطرٕ۔" سورہ مزمل۔ مےٚ ٲس پَے ژٕ ہیٚکَکھ نہٕ مےٚ نِبٲیِتھ۔ راتھ بنووُم چانہِ آرام خٲطرٕ، مگر رٲژ ہُنٛد پٔتِم حصہٕ چھُے میانہِ خٲطرٕ۔ وۄتھ تھوٚد تتھ منٛز ژھانٛڈ مےٚ، بہٕ کرے مغفرت۔ واذکر اسم ربک وتبتل الیہ تبتیلا۔ ژھانٛڈ سا مےٚ، کر سا میٲنۍ ذِکر۔ کمہِ سۭتۍ؟ دِلہٕ سۭتۍ۔ سُہ ہیٚچھنٲے پتہٕ اَسہِ اولیاءو، سُہ ہیٚچھنٲے ؤلین، سُہ ہیٚچھنٲے نوٗر الدیٖن صٲبن۔ دوٚپُن، سُہ نا چھُ وٕچھان قٲلس تہٕ کالس، سُہ ہا چھُ وٕچھان دِلہٕ کِس حالس کُن۔ تلہ ذِکرِ حق سر تہِ زٮ۪و دِم تالس، تیٚلہِ ہا یی رازٕ ہُنٛد زالس کُن۔ یہِ ہیٚچھنٲے پتہٕ نوٗر الدیٖن صٲبن، یہِ کۄس ذِکر چھُ؟ اللہ ذوالجلال ٲسۍ ونان، میٲنۍ ذِکر کٔرِو۔ یا ایھا الذین آمنوا اذکروا اللہ ذکرا کثیرا، کثرت سان کٔرِو میٲنۍ ذِکر۔ اے ایمان انن والیو، کمہِ سۭتۍ؟ قلبہٕ سۭتۍ کٔرِو میٲنۍ ذِکر۔ کۄس ذِکر؟ سۄ یۄس تورے چھِ یِوان۔ دٮ۪و تۄہہِ پتہ لگوٕ تۄہہِ کتھ اندس چھُو گژھُن، سۄے ذِکر پکناوٕ پتہٕ۔ سۄے گٔے نوٗح سٕنٛز ناو۔ حضور صلی اللہ علیہ وسلم تہِ فرماوان، دپان، دین اسلام چھُ حضرت نوٗح سٕنٛزِ ناوِ ہٕنٛدۍ پٲٹھۍ، یُس اتھ منٛز سوار گوٚو تہٕ سُہ ہسا لبہِ نجات، یُس نہٕ اتھ منٛز سوار گوٚو تہٕ پیوٚو تہٕ خبر کوٚت گوٚو، ذوالجلالس چھِ پتہ، یا أسۍ ہٮ۪کو نہٕ ؤنِتھ کینٛہہ کوٚت چھُ گژھان، یہِ چھُ سٲنِس خۄدایس پتہ۔ تہٕ بہرحال، مےٚ دوٚپ، کینٛہہ کتھٕ کرو وٕنکٮ۪ن تۄہہِ باین سۭتۍ، تہٕ ییٚتٮ۪تھ اَسہِ غلط آسہِ گژھان، تہٕ تتٮ۪تھ رہبری کرٕنۍ، تتٮ۪تھ ہیٚچھناوٕنۍ۔ باقٕے سلامت روٗزِو، خۄشحال روٗزِو، اللہ تعالیٰ تھٲینو سلامت۔ تہٕ ٲخرس پٮ۪ٹھ حضرت مولانا جلال الدین رومی رحمۃ اللہ علیہ سُنٛد یہِ قول کہِ برداشت کیو کنو سۭتۍ گژھِ بوزُن، رحمت چیو چشمو سۭتۍ گژھِ وٕچھُن، محبت چہِ زبٲنۍ سۭتۍ گژھن کتھٕ کرنہِ۔ ہمدردی چھِ سۄ اکھ زبان یۄس زن أنۍ تہِ چھِ ہٮ۪کان وٕچھِتھ تہٕ زٔڈۍ تہِ چھِ ہٮ۪کان بوٗزِتھ۔ تہٕ کٔرِو اکھ أکۍ سٕنٛدٮ۪ن دِلن منٛز اللہ ذوالجلال سُنٛد محبت پیدا۔ تھٲیِو پنُن عیال خۄش حلال رزقس پٮ۪ٹھ تہٕ گُزٲرِو محبتہٕ سان پنٕنۍ زندگی۔ بنٲیِو پننہِ زندگی گلشن، تِکیازِ زندگی دوبارہ ملنے والی نہیں ہے، جو ہے یہی ہے۔ جلال الدین رومی رحمۃ اللہ علیہ، زندگی چھِ اکھ شِنہٕ بال، یہِ چھِ گلنہٕ گلان۔ تَلہٕ سا نیک کامٮ۪ن منٛز گال، نتہٕ سا گلی یہِ، مگر ضایع تہِ گژھی۔ زندگی اتنی ہی ہے، آگے کیا ہے ہمارا رب جانتا ہے۔ سۄ چھِ سٲنِس ذوالجلالس پاے پتہٕ کیٛاہ چھُ، کتہِ گوٚو اعلیٰ علیٖن، کوٚت چھُ اَسہِ گژھُن، کیٛاہ گوٚو۔ بہرحال، سۄ چھِ سٲنِس خۄدایسٕے پتہ، تَمیُک کیٛاہ وَنو۔ فی الحال چھِ زندگی یِژٕے، یہِ زندگی متہٕ کٔرۍتو ضایع، یہِ لٲگۍتو گنجہِ بچھ۔ متہٕ کٔرۍتو دُنیہُک زیادٕ تمنا کینٛہہ۔ اَتھ چھُو تاجدار دو عالم صلی اللہ علیہ وسلم بیزار۔ اَتھ چھِ تمام پیغمبر بیزار گٔمٕتۍ یِمن لذیذ غذاہن، اَتھ تھٮ۪کہٕ تھٮ۪کس، اَتھ فرعونی دیٖنس۔ حب الدنیا رأس لکل خطیئة، تمام گۄناہن ہٕنٛز جڑ چھِ دُنیہُک محبت۔ الدنیا جیفة وطالبها کلاب، مُردار چھُ یہِ دُنیا، اَمِکۍ عاشق چھِ ہوٗنۍ۔ دُنیاہَس منٛز کیٛاہ چھُ یِوان؟ یِہوٚے زیبہٕ زیٖنت، سجاوٹ، لذیذ غذا، مَزٕ، عیش و آرام، راحتٕچ زندگی طلب کرٕنۍ، نفسس دیُن عیش و آرام۔ اگر روحس دی ہے عیش و آرام، اللہ تعالیٰ سُنٛد ذِکر دی ہے، یی ہے وجدس منٛز، توتہِ ٲس کتھا۔ سکوٗنا کرِ ہے حٲصِل اللہ تعالیٰ سٕنٛدِ ذِکرِ سۭتۍ، اللہ تعالیٰ سٕنٛدِ یادٕ سۭتۍ، توتہِ ٲس کتھا۔ مگر تہِ نہٕ کران کینٛہہ، جسمس دِوان آرام، روحس واتناوان سختی۔ جلال صٲب لیکھان أکِس جایہِ، دپان، افسوس تہٕ واویلا چانہِ خٲطرٕ، ژےٚ چھُتھ أسۍ بور لوٚدمُت، کھر چھُتھ یَلہٕ ژھُنمُت۔ بور اوس لوٚدُن کھرس، أسۍ اوس یَلہٕ ترٛاوُن، مگر ژےٚ چھُتھ لوٚدمُت أسۍ بور، کھر چھُتھ ژھُنمُت یَلہٕ۔ یعنی جسمس چھُتھ ویٹرومُت، پنُن پانس چھُتھ دوٚرمُت، ویٹھی گۄگل ٹیٹھی گٔے، شوٗژ ٲسِتھ تہٕ ژھیٹھی گٔے۔ ماتم ہٮ۪تھ یِم اند کُن بیٖٹھی، تِم بٔنی ٲسۍ تہٕ پیٚٹھی گٔے۔ نوٗر دیٖن صٲب تہِ اوس یہِ زانان برابر، دوٚپُن، ویٹھی گۄگل ٹیٹھی گٔے۔ تی جلال صٲب ونان، دپان، جسمس چھُتھ ویٹرومُت کھیٚے کھیٚے، روح چھُ کمزور گوٚمُت۔ اتھ جسمس لٔج یہِ بار اللہ تعالیٰ سٕنٛدِ ذِکرِ سۭتۍ یہِ ژوٚمرٲے زین۔ خستہٕ بُراکس چھُتھ نہٕ زٕہٕنۍ معنی کوٚڑمُت، تہِ کیٛاہ گوٚو؟ دٮ۪و نجات میلہِ ہی۔ یہِ جسما ویٹرومُت، روح چھُے نہٕ أنٛدرٕ کُنی۔ سُہ چھُنن تھوٚمُت دبٲیِتھ، تٔمِس چھُتھ نہٕ تہنٛدِ کھٮ۪ن چٮ۪نُک چھُتھ نہٕ کانٛہہ انتظامٕے کوٚرمُت۔ یہِ چھُ جلال صٲبن مثنوی پاکس منٛز بیورٕ بیورٕ فِکرِ توٚرمُت، روح تہٕ نفس کیٛاہ گوٚو، روح تہٕ جسم کیٛاہ گوٚو۔ ییٚلہِ یہِ انسانس فِکرِ چھُ تران، پتہٕ کیٛاہ چھُ أمِس گژھان؟ أمِس چھُ اللہ تعالیٰ سٕنٛدِس مخلوٗقس سۭتۍ محبت گژھان۔ یہِ چھُ اتھ لولہٕ چیو چشمو آسان پتہٕ وٕچھان۔ تِکیٛازِ جلال الدین رومی رحمتہ اللہ علیہ، ییٚلہِ ژےٚ پنُن دِل گوٚوُے گُلشن، سورُے دُنیا چھُ چانہِ خٲطرٕ گُلشنٕے گُلشن۔ أمِس چھُنہٕ کانٛہہ دُنیا روزان، کانٛہہ ذات پات، کانٛہہ دیٖن و دھرم نہٕ کِہیٖنۍ۔ صرف اللہ تعالیٰ سُنٛد نوٗر چھُس أتھۍ یِوان، باقٕے چھُس نہٕ کِہیٖنۍ أتھۍ یِوان۔ یِہوٚے چھِ حقیٖقت۔ چلو، سلامت روٗزِو، خۄشحال روٗزِو، اَسہِ تہِ ٲسۍزیو پنٛنٮ۪ن رٕتٮ۪ن دُعاہن منٛز یاد تھاوان۔ اگر کچھ کرنا چاہتے ہو تو 3 بجے رات۔ بس، گٔژھِو پنٛنِس خۄدایَس اگادِ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ فی امان۔